وَنس ارباب جنگل کھسُن گٔیم خٲمی۔ مےٚ با دوٚپ یہِ آسہِ بٔڑ عبادت، مگر یہِ بس بٔڑ بدنٲمی۔ سر ٲس کرٕنۍ کُنی کتھ۔ ہتا میانیو جوانو، یِمو کٔر سر کتھ۔ آ میانہِ بایا، یِمو کٔر سر کتھ۔ یِم ٲسۍ اوے رٲتۍ راتس کٔمۍ سٕنٛز عبادت کران؟ ذاتِ پاکہِ حضرت۔ یِم ٲسۍ دپان، یہِ رۄب گژھِ رٲضۍ گژھُن، یہِ پروردگار گوٚژھ رٲضۍ گژھُن، اسہِ گوٚژھ نہٕ نبی تاجدار ناراض گژھُن کینٛہہ، اسہِ گوٚژھ نہٕ خدا ناراض گژھُن کینٛہہ۔ مگر میانیو جوانو، تلا مےٚ وَن، اسہِ کر پٔر نماز؟ تلا مےٚ وَن، اسہِ کر دِژ پننٮ۪ن بچن نمازِ ہٕنٛز تعلیٖم؟ تلا مےٚ وَن، اسہِ کر دِژ پننٮ۪ن بچن قرآنٕچ تعلیٖم؟ علمدار فرماوان، تیٚلہِ مالہِ آسن تِتھی کیرن ٹنٛگ ژوٗنٛٹھۍ پپان ژیرن سۭتۍ، ماجہِ کورِ اتھ واس کٔرِتھ نیرن دۄہ دین برن۔